سيدنا محمد وعلى آل سيدنا محمد وأصحاب سيدنا محمد وبارك وسلم. ٹاٹھیو دوستو، عزیز بزرگو، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ رب کائنات سُنٛد چھُ واریاہ زیادٕ فضل، احسان، کرم۔ ییٚمۍ رب کائناتن یُتھ دۄہ اَسہِ عطا کوٚر، یعنی جمعۃ المبارکہ۔ اور تَمہِ بعد اللہ رب العزتن فضل تہٕ احسان کوٚر، ییٚمۍ اَسہِ وٕنکٮ۪ن 10 منٹ، 20 منٹ بیٚہنُک توفیق دیُت۔ اور یہِ چھُس بہٕ بار بار عرض کران، یہِ چھُ کائناتس تہٕ خۄداے سُنٛد اکھ واریاہ بوٚڑ احسان۔ کیازِ رب کائنات فرماوان یتھ اُمتس تہِ اور جناب نبی اکرم صلی اللہ علیہ وسلم تہِ، "واجتبیناہ وہدیناہ الی صراط مستقیم۔" ذات حبیب صلی اللہ علیہ وسلم، ییٚمۍ کائنات بنٲو، کائناتس، پوٗرٕ کائنات ییٚلہِ مےٚ بنٲو، اتھ لٲج مےٚ چھٲنۍ۔ چھِنہ حض أسۍ سیٚکہِ چھٲنۍ کران یا توٚملس چھٲنۍ کران؟ فرماوان ٹاٹھۍ نبی اکرم صلی اللہ علیہ وسلم، اتھ حض لٲج مےٚ چھٲنۍ۔ تَمہِ منٛز کٔرۍ مےٚ، گۄڈٕ چھِ یِوان یَتھ اعتبارس منٛز، تَمہِ منٛز کوٚر مےٚ قبایل، مطلب مُلکو منٛز عرب مُلک۔ تَمہِ بعد لٲجِم کَتھ چھٲنۍ، پَتہٕ لٲجِم عربَس چھٲنۍ۔ عربو منٛز کوٚرُم خاندان، یَتھ زَن بنی ہاشم چھِ وَنان۔ تَمہِ بعد لٲجِم تَتھ چھٲنۍ۔ یعنی وَننُک مقصد چھُ مےٚ یہِ کہِ چھانہِ پٮ۪ٹھ چھٲنۍ کران کران، چھانہِ پٮ۪ٹھ چھٲنۍ کران کران درٛاو جناب نبی اکرم صلی اللہ علیہ وسلم۔ وۄنۍ کوٗتاہ چھُ چُنِندہ، یعنی ژارنہٕ، کوٗتاہ زیادٕ آیہِ ژارنہٕ جناب نبی اکرم۔ یِتھَے کٔنۍ آیہِ تمام اُمتو، ییٖژاہ اُمت اللہ رب العزتن بنایہِ، تمام اُمتن آیہِ چھٲنۍ لاگنہٕ۔ تمام اُمت، ییٖژاہ اللہ رب العزتن اُمت بنایہِ، تمام اُمتن آیہِ چھٲنۍ کرنہٕ۔ اور تِمو اُمتو منٛز درٛایہِ چھانہِ کٔرِتھ کۄس اُمت؟ جناب نبی اکرم صلی اللہ علیہ وسلم۔ امی کوٚر مےٚ یہِ عرض، کیازِ رب کائنات ییٚمِس پٮ۪ٹھ پنُن خاص رحم کران چھُ، خاص نظرِ عنایت کران چھُ، تٔمۍ سٕے چھُ رب کائنات دیٖنُک فہم کران عطا۔ یُس بہٕ تۄہہِ بار بار کران عرض، تفقہ فی الدین چھُ تٔمۍ سٕے کران۔ تفقہ فی الدینُک مطلب گوٚو دیٖنُک سمجھ چھُ تٔمۍ سٕے انسانس عطا کران رب کائنات، ییٚمِس سۭتۍ خٲرُک معاملہٕ یژھِ کرُن، ییٚمِس سۭتۍ کانٛہہ بلٲیی ہُنٛد معاملہٕ یژھِ کرُن، خۄداے تٔمۍ سٕے کران دیٖنُک فہم عطا۔ دیٖنُک فہم میٖنٕز قرآن خٲطرٕ بیٖٹھۍ أسۍ وٕنکٮ۪ن 10 منٹ، 20 منٹ۔ جمعہس پٮ۪ٹھ یا نمازِ ہُنٛد یُتھُے ٹایم گوٚو، مؤذنن کوٚر اللہ اکبر، حی علی الصلاۃ، حی علی الفلاح، اَمہِ ساتہٕ آو انسان دوران دوران کتھ کامہِ منٛز اوس مشغوٗل، دُکانس پٮ۪ٹھ اوسا، زٔمیٖنس منٛز اوسا، کتہِ اوسا، بزنسس منٛز اوسا، أمۍ تھوٚو سُہ تٔتھی، تتھ کوٚرُن قُلُف، دوٚپُن، گۄڈٕ کرٕ بہٕ کائنات کِس خۄداے سٕنٛدِس دربارس منٛز حٲضری۔ أتھۍ چھِ وَنان دیٖنُک فہم۔ نتہٕ چھُ بیٛاکھ تہِ، وَلہٕ سا تامَتھ پَتہٕ یی نا شامَس یی نا پَرنہٕ، یا بیٚیہِ ساتہٕ یی نا پَرنہٕ، یا وۄنۍ چھےٚ نماز مے یوت کھٔژمٕژ اَٹہٕ بَرِ۔ ٹھیٖک چھا؟ یِم چیٖز۔ لیکن رۄبِ کائنات چھُ یہِ عنایت کران، یہِ نظرِ رحم اَسہِ پٮ۪ٹھ تہِ چھُ۔ شاید آسہِ کَس تام سٲنۍ عمل آسہِ پسنٛد، اَمی موٗجوٗب ترٛٲوٕن اَسہِ پٮ۪ٹھ تہِ کَس تام نظرِ کرم، کَس تام نظرِ رحمت، اور أسۍ کٔرِن وٕنکٮ۪ن جمع قرآن کِس بُنیادَس پٮ۪ٹھ۔ تُہۍ چھِو وٕچھان، یُس أسۍ قرآن پاکُک سلسلہٕ انشاءاللہ لگاتار چھِ بوزان تہِ لگاتار، تھٲیِن کائناتُک خۄداے تھٲیِن أتھۍ سۭتۍ ہمیشہ بِزی، ہمیشہ تھٲیِن أتھۍ سۭتۍ آوُر، أتھۍ قرآنس سۭتۍ سۭتۍ تھٲیِن سون مول تہِ۔ آمین۔ ٹاٹھیو بُزرگو، ییٚلہِ أسۍ وٕنکٮ۪ن وٕچھان چھِ، یۄس أسۍ مُسلمانن ہٕنٛز پستی وٕچھان چھِ، مُسلمان ہر طرفہٕ در در کی ٹھوکریں کھاتا رہتا ہے مُسلمان، ہر طرفہٕ نالٮ۪ن تانٮ۪تھ أمۍ سُنٛد خوٗن۔ اور أسۍ چھِ وٕچھان پنٛنیو أچھو وٕچھ اَسہِ۔ واریاہ مُلک چھِ تِم یِمن منٛز بِلکُل نظرِ چھُنہٕ گژھان کینٛہہ، لیکن اَسہِ وٕچھ پنٛنیو أچھو یِمن مُسلمانن ہٕنٛدِس خوٗنس کۭژاہ بے قدری چھِ یِوان کرنہٕ۔ یتھ زن اللہ رب العزتٕکۍ حبیب صلی اللہ علیہ وسلمن کعبُک درجہٕ اوس دیُتمُت أمِس مُسلمان سٕنٛدِس خوٗنس، أمۍ سٕنٛدِس عزتس۔ لیکن یہِ اَمِکۍ چھِ أسۍ کینٛژس کالس چھِ أسۍ پانہٕ تہِ اَمِکۍ ذِمہٕ دار۔ أسۍ چھِ پانہٕ تہِ اَمِکۍ ذِمہٕ دار۔ کیٛازِ ییٚلہِ نہٕ أسۍ اَتھ منٛز ژایی اَتھ دیٖنَس منٛز، ییٚلہِ وۄنۍ کانٛہہ چھُ وَنان أمِس مُسلمانَس یا بدل کٲنٛسہِ، دَپان چھِس، ہے، ژےٚ چھے مُسلمانٕے دعوت دِنۍ، دعوت دِ کٲفرَن، کٲفِر گژھِ۔ لیکن نہ، رب کائنات فرماوان بار بار قرآن پاکس منٛز، یا ایھا الذین آمنوا آمنوا باللہ۔ اے ایمان والیو، گۄڈٕنیتھ چھُ ونان رب کائناتی، اے ایمان والیو۔ وۄنۍ ایمان والٮ۪ن آو خطاب کرنہٕ، پتہٕ کیٛاہ چھُ فرماوان؟ آمنوا باللہ، بیٚیہِ أنِو ایمان۔ کتھ پٮ۪ٹھ؟ خدایس پٮ۪ٹھ۔ اَمیُک مطلب کیٛاہ گوٚو؟ یعنی اَمیُک مطلب گوٚو، اَسہِ منٛز چھِ کمی، أمِس چھُ رب کائنات فرماوان۔ یا قرآن پاکس منٛز چھُ، یا ایھا الذین آمنوا ادخلوا فی السلم کافۃ، یعنی دیٖنس منٛز گٔژھِو مکمل دٲخل۔ توٚتام یی نہٕ تُہُنٛد ایمان ایمانس منٛز شُمار کرنہٕ کینٛہہ۔ بہرحال، ٹاٹھیو بزرگو، رب کائنات یُس زن اَسہِ سورہ مبارکہ تُل، اتھ منٛز چھِ أسۍ وٕچھان رب کائناتن کِتھ کٔنۍ کوٚر اَسہِ اَکہِ یۄس زن حقیٖقت چھِ۔ اگرچہِ اَسہِ تہِ، پننِس پانس تہِ چھِ أسۍ پنٕنۍ، اور انسان چھُ پننِس پانس تیٚلی ونان، أمِس چھُ پانس ضروٗرت آسان، یہِ چھُ تیٚلی بیٚیِس دعوت دیُن۔ ییٚلہِ تہِ بیٚیِس دعوت دِیہِ، أمۍ سٕنٛدِس پانس منٛز یی یہِ آٹومیٹِکلی، ٹھیٖک چھا؟ ییٚمہِ کتھِ ہُنٛد أسۍ یوٗتاہ پرچار کرو نا، یعنی اَسہِ چھُ پانہٕ کُنہِ ساتہٕ نٮ۪مازِ وقت پھٕٹان، لیکن ییٚلہِ أسۍ بار بار کٲنٛسہِ دِمو نا دعوت، یعنی پننِس دوستس، پننٮ۪ن گرِکٮ۪ن یا پننٮ۪ن ہمساین، یا نٮ۪ماز پر، نٮ۪ماز پر، اَمہِ سۭتۍ لگہِ اَسہِ پانس تہِ، کیازِ ہُمِس تہِ ووٚن اَسہِ نٮ۪ماز پر، ییٚمِس تہِ ووٚن اَسہِ نٮ۪ماز پر، ییٚمِس تہِ ووٚن اَسہِ نٮ۪ماز پر، گٔے ترٛےٚ نفر گٔے کھڑا۔ یِم ییٚلہِ وٕچھن اَسہِ، ییٚلہِ اَسہِ یِمن کُن نظر پیٚیہِ، أسۍ گژھو آٹومیٹِکلی نٮ۪ماز پرنہٕ خٲطرٕ مجبوٗر۔ کیازِ؟ دَپان، نہ، بہٕ أمِس دعوت چھُس دِوان، اگر نہٕ بٕے پرٕ نٮ۪ماز، أمِس پٮ۪ٹھ کیٛاہ کرِ میٲنۍ دعوت؟ چھےٚ نا؟ یہِ چھُ ساروٕے کھۄتہٕ زیادٕ اثر پننِس پانس۔ تہٕ أتی فرموو جناب نبی اکرم صلی اللہ علیہ وسلم، دوٚپُکھ، اگر اکھ انسان أکِس سیکنڈس منٛز ییٖتیٛاہ لُکھ آسن، أسۍ تھاوو وٕنکیٚن 20 ارب، أکِس سیکنڈس منٛز ہیٚکیٛاہ کانٛہہ 20 ارب نیکی کمٲوِتھ؟ ساروٕے کھۄتہٕ، یا رسول اللہ، یہِ کِتھ کٔنۍ حظ؟ أسۍ نہ حظ ہٮ۪کو نہٕ۔ ہیٚکہِ اکھ انسان۔ دوٚپُس، کیٛاہ، کِتھ کٔنۍ؟ فرموو، اگر اکھ انسان کرِ اللہم اغفر لکافۃ المؤمنین والمؤمنات، یعنی کائنات کے خدا، ییٖتیٛاہ تہِ مومن مومنات یِم دُنیا درٛٲمٕتۍ چھِ یا یتھ دُنیاہس منٛز چھِ، تمامن کر مغفرت۔ یعنی أمۍ موٚنگ تمام انسانن خٲطرٕ۔ یہِ چھُ رِٹرن واپس یِوان أمۍ سٕے پٮ۪ٹھ، یعنی ہر أکۍ سٕنٛدِ بدلہٕ چھِ أمِس اکھ نیکی مِلان۔ وۄنۍ ییٖتیٛاہ لُکھ آسن دُنیاہس منٛز، أمۍ کوٚر اکُے جملہٕ ادا، اللہم اغفر لکافۃ المؤمنین، خدایا سارنٕے مومنیٖنن مومناتن کر مغفرت۔ کوٚرُن نا أکِس سیکنڈس منٛز وۄنۍ کۭژاہ نیکی کمایہِ؟ دٔپِو واریاہ زیادٕ سہل چھُ یہِ۔ ٲدی کوٚر نٮ۪مازِ پٮ۪ٹھٕے، مطلب، عصر نٮ۪ماز، یہِ فجر نٮ۪ماز پرِ انسان، ثواب کوٗتاہ میلٮ۪س؟ حضرت آدم۔ حضرت آدم علیٰ نبینا علیہ السلام۔ تٔمِس ووٚن یِمو کہِ یوٗتاہ تٔمۍ 300 ؤرین، یہِ چھُ، اَسہِ چھُ باسان یہِ پننہِ جایہِ، أسۍ چھِنہٕ ہٮ۪کان اِمیجِن تہِ کٔرِتھ کینٛہہ۔ تُہۍ سوٗنٛچِو، حضرت آدم علیٰ نبینا علیہ الصلوۃ والسلامن ییٚلہِ 300 ؤرین ووٚدمُت آسہِ، حقیٖقتاً ییٚلہِ اِنسان کُنہِ ساتہٕ چھُنہ نٮ۪مازِ منٛز یا نٮ۪مازِ پتہٕ دُعا چھُ کران، پتہٕ اکھ قطرٕ یُتھُے اوٚش چھُ وسان، اِنسانس چھُ سکوٗن مِلان، کیٛاہ تام گوٚو، کۄس تام کتھ کھٔژ ہیوٚر، یا کۄس تام کتھ ؤژھ بۄن، اَمی درٛاو میٛانہِ أچھِ منٛز اوٚش قطرٕ۔ اور اتھ بارس منٛز آو یہِ تہِ کہِ فرموو جناب نبی اکرم صلی اللہ علیہ وسلم، اگر پوٗرٕ دُنیاہُک، پوٗرٕ ستن سمندرن ہُنٛد آب انو، ترٛاوو جہنمس، جہنم گژھِ نہٕ ژھٮ۪تہٕ کینٛہہ۔ اَمہِ سۭتۍ چھُنہٕ یہِ ژھٮ۪تہٕ گژھان۔ اَمہِ سۭتۍ چھُنہٕ یہِ ژھٮ۪تہٕ گژھن وول۔ تیٚلہِ کَمہِ حظ یا رسول اللہ صلی اللہ علیہ وسلم، تیٚلہِ کَمہِ چیٖزٕ سۭتۍ حظ گژھِ یہِ ژھٮ۪تہٕ؟ اگر اکھ جوان، اکھ بُزرگ، اکھ اوٚش قطرٕ ترٛایہِ، اَمہِ اوٚش قطرٕ سۭتۍ چھُ یہِ جہنم گژھان ژھٮ۪تہٕ۔ کوٗتاہ سہل تہٕ آسان چھُ یہِ۔ وۄنۍ سوٗنٛچِو، أتھی کٔرِو اِمیجِن کہِ 300 ؤرین یُس پیغمبر آسہِ، اولو العزم پیغمبر، یعنی سارنٕے پیغمبرن ہُنٛد کھۄتہٕ گۄڈٕنیُک پیغمبر، ہاں؟ پتہٕ ییٖژاہ بٔڑ ہستی 300 ؤرین وۄدِ، ہاں؟ چھُنہ حظ سونٛچِنۍ لایق؟ آ۔ 300 ؤرین ووٚد حضرت آدم علیٰ نبینا علیہ الصلوۃ والسلام۔ پتہٕ فرمووُس کائناتٕکۍ خداین، منٛگ سا یہِ دُعا، ربنا ظلمنا انفسنا وان لم تغفر لنا وترحمنا لنکونن من الخاسرین۔ ژےٚ تہِ کرے معاف، بیٚیہِ یُس قیامتس تام پرِ، تٔمِس تہِ کر معاف۔ اور پتہٕ فرموو کائناتٕکۍ حبیب صلی اللہ علیہ وسلمس، کائناتٕکۍ خداین دوٚپنس، یُس چون اُمتی صُبحس فجرس نٮ۪مازِ زٕ رکٲژ پٔرِتھ نیرِ، 5 منٹ یا 10 منٹ چھِ لگان یِمن دۄن رکٲژن، تٔمِس ہسا کرٕ بہٕ ثواب کوٗتاہ عطا؟ حضرت آدم۔ حضرت آدم علیہ السلام۔ بہرحال، یہِ بوٗزوٕ تۄہہِ ٲدۍ، یہِ ووٚنُم اَمہِ موٗجوٗب کہِ دیٖن کوٗتاہ سہل تہٕ آسان چھُ، لیکن اَسہِ بنوو یہِ سخت۔ مےٚ کٔرۍ پٔتمہِ وِزِ تہِ عرض، اَسہِ بنوو یہِ خۄدا صٲب تِتھ کٔنۍ، یِتھ کٔنۍ زَن أسۍ وٕنکیٚن ساروٕے کھۄتہٕ زیادٕ خطرٕ چھُ باسان SHOس نِش، DSP یَس نِش، باقین نِش۔ أسۍ چھِ باسان خۄدا صٲب تہِ ما چھُ یِتھَے کٔنۍ۔ لیکن بہٕ چھُس بار بار یہِ عرض کران، عرشِ الہیَس پٮ۪ٹھ چھُ لیکھِتھ، "ان رحمتی سبقت غضبی"۔ إن رحمتي سبقت غضبي۔ یا أسۍ وٕچھو خۄداے پاک سٕنٛدۍ ناو، 99 ناو وٕچھو أسۍ، 99 ناوَن منٛز چھُ اکھ ناو میلان اَسہِ واحد القہار۔ باقٕے ناو سٲری، اللہ الصمد، یعنی غفور الرحیم، علیم بذات الصدور، مطلب بالکل رحمت وٲلۍ ناو، ماے تہٕ محبت وٲلۍ ناو۔ اور زیادٕ پسند کوٚر کائنات خۄدایَن الرحمن ناو۔ رحمان گوٚو مسلسل یُس رحمت جٲری آسہِ کران، یَتھ منٛز شدت آسہِ، واریاہ زیادٕ رحم کرن وول۔ بہرحال، یُس اَسہِ سورہ مبارکہ شروع کوٚر، عم یتساءلون، اَمیُک بیک گراوُنٛڈ آسِوٕ تۄہہِ روٗدمُت یاد، مطلب، یہِ کیٛازِ گوٚو نٲزِل، کِتھ کٔنۍ گوٚو، کیٛازِ کہِ ییٚلہِ جناب نبی اکرم صلی اللہ علیہ وسلم کفارن منٛز دعوت دِژ، یعنی سُہ دۄہ چھُ یِنہٕ وول، ییٚمہِ دۄہ، یَتھ دۄہَس سٲری انتظار، یُس زَن حقیٖقت چھِ، ییٚمہِ دۄہ زَن آسمانَس گژھن دروازٕ، یعنی اَمیُک مطلب گوٚو آسمان یی کھولنہٕ، یِم پہاڑ چھِ، یِم لگن پکنہِ، ہاں، یِم گژھن پکنہِ لگن۔ یِتھَے کٔنٮ۪تھ یُس زَن تۄہہِ بوٗزوٕ، ہاں، پتہٕ ییٚلہِ تِمو تَتھ مذاق تُل، تِمو ییٚلہِ سۄ باسے مسخٔری ہِش، تہٕ پتہٕ فرموو کائناتٕکۍ خۄدایَن، گۄڈٕنیتھٕے ووٚننکھ نہٕ کینٛہہ یِتھ کٔنٮ۪تھ، یِتھ کٔنٮ۪تھ۔ اَتھ منٛز چھِ ترٛےٚ موضوع۔ اَکھ گوٚو گۄڈٕنیتھ چھُ قیامتُک نزولُک، مطلب، کیٛاہ چھِ وَنان اَتھ؟ یعنی قیامتٕچ علامژٕ یِوان دِنہٕ۔ کائناتٕکۍ خۄدایَن فرموو یِتھ کٔنۍ، یہِ چھُ نبأ عظیم، اَکھ واریاہ بٔڑ خبر یِنہٕ واجِنۍ، اَکھ واریاہ بوٚڑ چیٖز یِنہٕ وول۔ گۄڈٕنیتھ آو اَتھ زُمرَس منٛز آو یہِ چیٖز کہِ فرموو پَتہٕ خۄدایَن یِمَن دَپتہٕ پنٛنِس دٮ۪ماغَس تہِ سوٗنٛچتو تھوڑا بہت، ہاں، ألم نجعل الأرض مهادا والجبال أوتادا وخلقناكم أزواجا۔ اگر یِم یِمنٕے چیٖزن پٮ۪ٹھ نظر ترٛاوَن، یِہُنٛد ذہن دی پانے گوٲہی کہِ کائناتُک خۄداے چھُ، اور یُس زن رسول رحمت صلی اللہ علیہ وسلم اَسہِ دعوت چھِ دِوان، قیامت کہِ دۄہٕچ، یہِ چھِ برحق۔ یِمن ہسا گژھِ پانے اتھ چیٖزس پٮ۪ٹھ، پانے آٹومیٹِکلی یی یِمن اتھ پٮ۪ٹھ یقیٖن۔ بہرحال، گۄڈٕنیتھ چھُ اتھ منٛز یہِ چیٖز یِوان وننہٕ۔ پتہٕ چھُ خۄداے یِم چیٖز ونان کہِ یِم چیٖز اگر مےٚ بنٲے، اگر مےٚ زٔمیٖن یِژھ بنٲو، آسمان یُتھ بنوو، ہاں، باغات یِتھۍ بنٲے، بہٕ کیٛازِ ہٮ۪کہٕ نہٕ قیامت أنِتھ؟ کوٚر پتہٕ یہِ اتھ منٛز یہِ تذکرٕ۔ پٔتمہِ جمعہ وٕچھاے اَسہِ کہِ جہنمین ہُنٛد تذکرٕ کیٛاہ اوس۔ یعنی جہنمی ییٚلہِ جہنمس منٛز یِن ترٛاونہٕ، فرموو کائناتٕکۍ نبی، کائناتٕکۍ خۄدایَن، یوم ینفخ فی الصور فتأتون افواجا۔ یعنی ییٚلہِ حضرت اسرافیل علیٰ نبینا علیہ الصلوۃ والسلام صوٗر چھکہِ، گۄڈٕنِکۍ پھِرِ چھکہِ تہٕ سٲری گژھن مُردٕ، سٲری مَرن۔ پتہٕ ییٚلہِ دوٚیِم پھۄکھ دِیَن، پتہٕ کیٛاہ گژھِ؟ پتہٕ گژھن سٲری بیٚیہِ زِندٕ پننٮ۪ن پننٮ۪ن قبرن منٛز، پننہِ پننہِ ناوٕ سان گژھن سٲری زِندٕ۔ ٹھیٖک؟ أتھۍ فرموو پتہٕ للطاغین مآبا لابثین فیہا احقابا۔ یہِ ہسا چھِ یِمن، یِم سرکش چھِ، یِم دُنیاہس منٛز سرکش گٔمٕتۍ چھِ، نافرمان گٔمٕتۍ چھِ، جہنم چھُ تِہنٛدِ خٲطرٕ۔ ان جہنم کانت مرصادا۔ جہنم چھُ ہمیشہ أمِس آسان زاگہِ بِہِتھ۔ أمِس چھُ آسان زاگہِ بِہِتھ۔ کٔمِس؟ ان جہنم کانت مرصادا للطاغین مآبا، یُس دُنیاہس منٛز سرکش گوٚو۔ بہرحال، پتہٕ چھُس فرماوان کائناتُک خۄداے، لا یذوقون فیہا بردا ولا شرابا۔ یعنی یہِ نہ سا وٕچھِ تَتہِ کُنہِ چیٖزُک مَزٕ کِہیٖنۍ۔ وۄنۍ ییٚلہِ أمِس ترٛیش زیادٕ لَگہِ، چھُنہ، اَپٲرۍ چھُنہ عذاب جٲری، اَپٲرۍ چھُ جہنم جٲری، دَزان چھُ جٲری، اَتہِ لَگی ترٛیش۔ أسۍ چھِ نٮ۪برٕ کَنہِ ییٚلہِ 20 ڈگری، 30 ڈگری تاپھ چھُ آسان، اَسہِ چھِ کران ترٛیشہِ ترٛیشہِ۔ یوٚتام نہٕ جوٗس بوتلہِ زٕ ترٛےٚ چٮ۪مو، ڈِم بوتلہِ زٕ ترٛےٚ چٮ۪مو، ترٛیشہِ گِلاس زٕ ترٛےٚ چٮ۪مو، اَتہِ چھِنہٕ ہمان۔ وۄنۍ ییٚلہِ جہنمس منٛزٕے آسہِ، ہاں، ییٚلہِ جہنمس منٛزٕے آسہِ، جہنم کِس بارس منٛز چھُ، یہِ چھُ یوٗت خطرناک جہنم، یوٗت خطرناک، اگر اَمِچ تٮ۪مبرٕ زٔمیٖنس پٮ۪ٹھ یی ترٛاونہٕ، کَمِچ؟ زٔمیٖنس پٮ۪ٹھ۔ جہنمٕچ تٮ۪مبرٕ اگر زٔمیٖنس پٮ۪ٹھ یی ترٛاونہٕ، پوٗرٕ زٔمیٖن، آسمان کیٛاہ، پوٗرٕ زٔمیٖن گژھِ ختم اَمہِ کہِ تَژرٕ سۭتۍ۔ اَمِچ تٮ۪مبرٕ، نار نہٕ کینٛہہ، تٮ۪نٛگُل نہٕ کینٛہہ۔ أسۍ نہ حظ ٲسۍ پَنُن منٛزٕ کُنہِ جایہِ چھِ وٕچھان تٮ۪مبرٕ وۄتھان۔ چھِنہ؟ زِنِس پٮ۪ٹھ ییٚلہِ کُنہِ ساتہٕ وۄتھان۔ سۄے تٔتھۍ تٮ۪مبرِ ہٕنٛدِس بارَس منٛز آو فرماونہٕ، اگر یہِ زٔمیٖنَس پٮ۪ٹھ ترٛاوو، یہِ کَرِ پوٗرٕ زٔمیٖنَس راکھ۔ پَتہٕ فرمووُکھ، لا یذوقون فیہا بردا ولا شرابا۔ یِم نہ سا وٕچھن تَتہِ کُنہِ چیٖزُک مَزٕ۔ ہاں، وۄنۍ ییٚلہِ یِمَن زیادٕ پَہنَتھ بۄچھِ لَگہِ، الا حمیما وغساقا، یِمَن ہسا یی پاکنٲیِتھ ترٛیش دِنہٕ۔ یعنی پاکنٲیِتھ ترٛیش، یۄس مےٚ پٔتمہِ وِلہِ عرض کریاو، تَتھ آسہِ 20، 12 یُس زَن وۄتھان چھُ، تَمہِ سۭتۍ وۄتھِ مسلہٕ۔ کیٛاہ چھِو تُہۍ وَنان تَتھ؟ سُہ ییٚلہِ وۄتھان چھُ، بہٕ چھُس وَنان، سُہ ییٚلہِ وۄتھان چھُ، اگر سُہ برٛونٛہہ کُن اِنسان تَتُن بُتھ نی، أمۍ سُنٛد بُتھیُک ماز یُس چھُ، یہِ پیٚیہِ پَتھر۔ چھَلہٕ چھَلہٕ گژھِ أمِس سٕنٛدِس بُتھِس کِس مازَس۔ یہِ آسہِ تَمہِ کِس عالم، یُس تَتھ بہہ چھُ وَنان، یہِ آسہِ تَتھ عالم۔ تہٕ ترٛیش کیٛاہ آسہِ؟ ترٛیشہِ ہُنٛد عالم کیٛاہ آسہِ؟ الا حمیما وغساقا۔ غساقا گوٚو، بیٛاکھ ہسا یی تِمن، اکھ گٔیی ترٛیش، بیٚیہِ یی تِمن دِنہٕ پاکھ، پاکنٲیِتھ۔ تُہۍ چھِو وٕچھان، ییٚلہِ أسۍ کُنہِ جایہِ پیپر چھُ اَسہِ ترٛوومُت آسان، أسۍ چھِنہٕ تُکُن نظر دِوان۔ سُے پاکھ یی، اورٕ چھُ آسہِ جہنمُک پاکھ، سُہ ما آسہِ ییٚتیُک پاکھ؟ ییٚتہِ کِس منٛز چھِ آسان کینٛہہ توتہِ اورٕ یورٕ اَنٛڈٕ گنٛڈٕ چھُ آسان، تَتیُک جہنمُک پاکھ کیٛاہ آسہِ؟ یہِ اوس پٔتمہِ جزاء وفاقا انہم کانوا لا یرجون حسابا۔ ییٚتھۍ پٮ۪ٹھ چھُ جزاء وفاقا، کائناتُک خۄداے فرماوان، یہِ ہسا چھُ بدلُک دۄہ۔ انہم کانوا لا یرجون حسابا، یہِ کیٛازِ آو فرماونہٕ؟ انہم کانوا، یِمن ہسا اوس پننہِ جایہِ گُمان، لا یرجون الا حسابا، یعنی یِمن ہسا چھُ وۄنۍ، یعنی یِم ٲسۍ دُنیاہَس منٛز ییٖتیٛاہ محو گٔمٕتۍ، ییٖتیٛاہ مصروٗف گٔمٕتۍ کہِ یِمن اوس نہٕ وۄنۍ پننہِ جایہِ یہِ ایٖمانٕے روٗدمُت، اَسہِ ما چھُ کُنہِ جایہِ واپس، اَسہِ ما چھُ کُنہِ جایہِ واپس گژھُن۔ اچھا، أتھۍ پٮ۪ٹھ آیَم کَتھ سمجھ۔ تُہۍ وٕچھِو رۄبِ کائنات سُنٛد، یُس تہِ اِنسانَس وَرٲے، اِنسان چھُ یَتھ دُنیاہَس منٛز گژھان جٲہِل پٲدٕ۔ کیٛاہ چھُ گژھان؟ جٲہِل پٲدٕ۔ باقٕے تمام مخلوقات چھِنہ، باقٕے تمام مخلوقات، یِمَن چھُ اللہ تعالیٰ اَمہِ چیٖزُک علم کران۔ اَمہِ چیٖزُک علم کران۔ تُہۍ وٕچھِو، کۄکَر پوٗت یُتھُے چُلہٕ منٛز نیران چھُ، یہِ چھُ وۄتھان، یہِ چھُ لاگان تَچھُن۔ ہاں، یا تۄہہِ آسِوٕ زیادٕ پَہَن وٕچھمُت، ییٚلہِ گاو پرٛسان چھِ، چھِنہ حظ؟ گاو ییٚلہِ بَچہِ دِوان چھِ، یُتھُے یہِ بَچہِ پَتھر چھُ پٮ۪وان، پٕہر کھنٛڈ چھُ أمِس گژھان، یہِ چھُ وۄتھان پانَے تھوٚد تہٕ گوٚو گایہِ ہِنٛدِس تھَنَس تام۔ گژھان چھِ حظ؟ گژھان چھِ حظ؟ یِمَن گَرِ آسہِ، چھِ حظ گژھان؟ أمِس کٔمۍ ہیٚچھنوو یہِ؟ یعنی کائناتُک خۄدا چھُ أمِس اَمیُک علم دِوان۔ لیکن اِنسان سٕنٛدِس بارَس منٛز فرمووُن، انہ کان ظلوما جہولا۔ یہِ ہسا چھُ یِوان یَتھ دُنیاہَس منٛز جٲہِل پٲدٕ کرنہٕ۔ کیٛازِ؟ یِم زَن تمام جانوار چھِ، یِم چھِ أمۍ سٕنٛدِ خٲطرٕ یِوان بَناونہٕ۔ اور اِنسان یُس زَن چھُ یِوان بَناونہٕ، یہِ چھُ یِوان بَناونہٕ کائنات کِس خۄدایَس۔ یہِ چھُ سٹیپ باے سٹیپ ہیٚچھان۔ کیٛازِ؟ أمۍ سٕنٛدِ خٲطرٕ چھُ یہِ دُنیا امتحان گاہ۔ أمۍ سٕنٛدِ خٲطرٕ چھُ دُنیا امتحان گاہ۔ اَمہِ موٗجوٗب چھُ یِوان یہِ چھُ جٲہِل یِوان پٲدٕ کرنہٕ۔ بہرحال، غرض چھُ اَسہِ یہِ، انہم کانوا لا یرجون حسابا، جزاء وفاقا، یعنی یُس یہِ دۄہ چھُ، یہِ چھُ بدلُک دۄہ۔ ییٚمہِ دۄہ أمِس یہِ پاکھ یی چاناونہٕ، یہِ گرم آب یی چاناونہٕ، ییٚمہِ دۄہ یہِ جہنمس منٛز یی ترٛاونہٕ۔ جزاء وفاقا، یہِ ہسا اوس بدلُک، یہِ چھُ بدلُک دۄہ۔ انہم کانوا لا یرجون حسابا، یہِ ہسا چھُ اَمہِ موٗجوٗب کہِ أمِس اوس نہٕ پننہِ جایہِ باسان، یہِ اوس دُنیاہس منٛز یوٗت محو گوٚمُت، یوٗت مغروٗر گوٚمُت، أمِس اوس نہٕ وۄنۍ باسان کہِ مےٚ چھُ واپس کُنہِ جایہِ گژھُن۔ أمِس اوس نہٕ یہِ باسان، أمِس اوس نہٕ یہِ باسان کینٛہہ۔ اَوٕ موٗجوٗب فرماوان، پتہٕ فرماوان کائناتُک خۄداے، کیٛازِ؟ وکذبوا بآیاتنا کذابا۔ أمۍ ہسا وٕچھ سانہِ واریاہ، بآیاتنا۔ بچن چھُ یاد کرُن، اس لیے یِمن وٲڈن ہُنٛد میٖنِنگ ٲسۍزیو تھاوان یاد۔ بآیاتنا گوٚو علامژٕ۔ چھَنا؟ علامژٕ چھَنا کائنات کِس خۄداے سٕنٛز کۭژاہ علامژٕ چھِ؟ آسمان چھُ الگ، زٔمیٖن چھِ الگ، اِنسان سُنٛد شاہ ہیوٚر چھُ الگ۔ چھِ حظ؟ شاہ کۭتِس کالس ہٮ۪کو بنٛد کٔرِتھ؟ 2-3۔ مطلب، ییٚلہِ زیادَے زیادَے کرو، زیادَے زیادَے کرو، حد 1 مِنٹَس کرو۔ گژھِ حظ؟ یہِ چھُ اَسہِ سونٛچُن، پننہِ جایہِ خیال کرُن۔ ییٚکیٛاہ وۄنۍ چھُ اَسہِ وَندٕ یِنہٕ وول، چھُنہ حظ وَندٕ یِنہٕ وول؟ آ۔ وَندَس منٛز چھِ أسۍ کَمرٕ کَرُن بنٛد، ہر کانٛہہ پردٕ کرو بنٛد، ترٛوے گژھِ نہٕ کُنہِ جایہِ گژھِ نہٕ کانٛہہ زوٚد روزُن یَلہٕ، چھِ حظ؟ کران چھِ حظ؟ یا تہِ گوٚو بٕے یوت ما چھُس کران، ییٚلہِ حظ تۭر چھِ وۄتھان، چِلَے کلان وۄتھان چھِ، چھِنہ حظ کران سارے دارِ بنٛد؟ آ۔ یعنی پالیتھیٖن تام چھِ لگاوان دارٮ۪ن، چھِ حظ لگاوان؟ آ۔ لیکن تَمہِ بعد یوٗتاہ بنٛد کٔرِتھ تہِ، دروازس تہِ پردٕ لگٲوِتھ تہِ، منٛزٕ کمل لگٲوِتھ تہِ، وۄنۍ یۄس دروازس تَلہٕ کَنہِ چھِ آسان کھرٛٮ۪کھ ہِش آسان یَلَے، تَتھ چھِ لگاوان بیٚیہِ کینٛژھا، چھِ حظ لگاوان؟ اورٕ چھِ حظ شاہ کران، ہوا چھِ حظ کران؟ گوٚو یہِ ہن۔ پتہٕ چھُ بستر، تَلہٕ تہِ چھِ زٕ ترٛےٚ، اکھ زٕ مٹرس ترٛٲوِتھ، پٮ۪ٹھٕ چھِس کمل ترٛٲوِتھ، تَمہِ بعد چھِ کمل، تَمہِ بعد چھِ زٕ ترٛےٚ لیفہٕ پٮ۪ٹھٕ ترٛٲوِتھ، اَمہِ بعد چھِ یہِ لیفہِ تَل نِوان کلہٕ۔ چھِ حظ نِوان؟ ییٚلہِ سردی چھِ آسان، لیفہِ تَل نیوٗ أمۍ کلہٕ۔ اَمہِ بعد ؤنۍ تو مےٚ، ییٚلہِ نہٕ أسۍ 1 مِنٹَس شاہ ورٲے ہٮ۪کو روٗزِتھ، یُس یہِ لیفہِ تَل نیوٗ أمۍ کلہٕ، کمرٕ چھُ گۄڈٕ بنٛد، کمرس چھُنہٕ کُنہِ، مطلب، مٔچھ ترنہٕ خٲطرٕ تہِ جاے، موٗر ترنہٕ خٲطرٕ جاے، لیکن وۄنۍ چھَنہٕ ہوہٕچ کَتھٕے، ہوا تہِ چھُنہٕ تران۔ لیکن تۄہہِ چھُو خۄدا گواہ، تَمہِ ساتہٕ ؤنۍ تو مےٚ، یہِ یُس أسۍ شاہ کھالان والان چھِ شامَن، یہِ کُس کھالان؟ یِہوٚے چھِ ایٖمانٕچ کٲم۔ پَتہٕ چھِ لیفہٕ تہِ آسان پٮ۪ٹھٕ، پٮ۪ٹھٕ چھُ آسان دَنہِ گوٚمُت۔ لیکن تُہۍ سوٗنٛچِو، اَسہِ چھا پَے؟ ہاں، ترٛٲو نِندٕر چھِ، اَسہِ چھا پَے یہِ شاہ کھالان کُس چھُ، والان کُس چھُ؟ یہِ چھُ ایٖمانُک تقاضہٕ۔ یہِ چھُ ایٖمانُک تقاضہٕ کہِ اِنسان کۭتِس کالَس بیٚہہِ ژَتھ منٛز۔ أتھۍ چھِ وَنان، "انہم کانوا لا یرجون حسابا۔" أمِس ہا اوس وۄنۍ دُنیاہَس منٛز، یہِ اوس تیوٗت گوٚمُت پننہِ جایہِ دُنیاہَس سۭتۍ مَس، أمِس اوس باسان، لا یرجون، یرجون گوٚو رجع یرجع کے معنی لوٹ آنا، یعنی أسۍ چھِنہٕ یور آمٕتۍ پرماننٹ کینٛہہ۔ چھِنہٕ حظ؟ ییٚلہِ کُنہِ جایہِ گژھان چھِ یا گرِکٮ۪ن وَنو، بہٕ گژھٕ فلٲنی جایہِ، ماجہِ وَنو گرِ، ہے، بہٕ گژھٕ فلٲنی جایہِ، بہٕ یِمہٕ جلدی واپس، چھِنہٕ حظ وَنان؟ چھِنہٕ حظ؟ یہِ واپس یُن، أتھۍ کوٚر قرآن پاکن تفسیٖر، "انهم كانوا لا يرجون حسابا"۔ رجع یرجع، واپس لوٹان۔ یہِ چھُنہٕ کینٛہہ توٗرۍ گژھٕ بہٕ، نہ۔ کائناتُک خۄداے فرماوان، "انهم كانوا لا يرجون"، أمِس اوس مٔشتٕے گوٚمُت، مےٚ چھُ واپس گژھُن۔ اگر کُنہِ ساتہٕ پٔژھِس مَزَے چھُ لَگان، أسۍ چھِ وۄنۍ وَنان، پَتہٕ وَنان تٔمِس، "ژےٚ لوٚگُے یہِ مَزَے، ژےٚ چھُے نا گَرٕ واپس گژھُن؟" چھُنہٕ حظ؟ تِتھَے کٔنۍ چھُ اِنسانَس وۄنۍ یَتھ غفلتَس منٛز مَزٕ لوٚگمُت، شیطان گوٚمُت سوار، دُنیا گوٚمُت سوار، أمِس چھُ وۄنۍ مٔشتٕے گوٚمُت، مےٚ چھُ واپس تہِ گژھُن، گَرٕ واپس گژھُن، یہِ چھُنہٕ سون گَرٕ کینٛہہ تہِ، ٲخرت چھُ گَرٕ۔ اچھا، "وكذبوا بآياتنا كذابا"، أمِس ہسا ہایے مےٚ واریاہ زیادٕ علامژٕ، واریاہ زیادٕ نِشٲنی۔ "وكذبوا"، أمۍ ہسا جُٹلایہِ تِم۔ کذبوا کے معنی جُٹلاوُن۔ أمۍ ہسا جُٹلایہِ تِم۔ میانہِ علامژٕ یِم أمۍ وٕچھ، تِم ہسا جُٹلایہِ۔ لیکن کائناتُک خۄداے کیٛاہ فرماوان؟ "وكل شيء أحصيناه كتابا"۔ ژٕ زن گژھی مٔشِتھ، ژٕ زن گژھکھ مغروٗر، ژٕ زن بنکھ سرکش۔ کائناتُک خۄداے کیٛاہ چھُ فرماوان؟ "وكل شيء"، ہر کانٛہہ چیٖز، کُلّ ہر کینٛہہ، شيء چیٖز، ہر کانٛہہ چیٖز، أحصيناه كتابا، اَسہِ ہسا اوس یہِ حِساب کٔرِتھ تھوٚومُت ہر کانٛہہ چیٖز۔ ژےٚ کتٮ۪ن کھولُتھ کُس شاہ، سُہ چھُے لیکھِتھ۔ کائناتُک خۄداے، یہِ ما چھُس بہٕ گرِچ کانٛہہ کِتابا پران؟ خۄداے فرماوان، "وكل شيء أحصيناه كتابا"۔ یعنی یُس تہِ ژےٚ شاہ چھُکھ کھولمُت، یُس تہِ ژےٚ شاہ چھُکھ وولمُت، سُہ ہسا چھُے ژےٚ۔ ییٚمہِ ساتہٕ ژےٚ ہمسایس عذاب واتنووُتھ، پننِس ہمسایس کُنہِ قٕسمٕچ، اللہ رب العزت بچٲیِن، یُس زن اَسہِ وٕنکیٚن بوٚڑ مُصیٖبت میلیومُت چھُ، یُس حظ اَسہِ بوٚڑ مُصیٖبت چھُ وٕنکیٚن أکِس بیٚیِس ستاوُن۔ سحر گرٮ۪ن نِش گژھان، باقین چیٖزن نِش ستاونہٕ خٲطرٕ گژھان۔ کٲنٛسہِ دِمہٕ ہا نہٕ پننہِ جایہِ پنُن سکوٗنٕچ زندگی گُزارنہٕ کینٛہہ۔ کائناتُک خۄداے فرماوان، یُس تہِ ژےٚ کانٛہہ چیٖز، یُس تہِ کانٛہہ سٹیپ تُلُتھ، "وكل شيء أحصيناه كتابا"۔ أحصيناه یعنی حساب کٔرِتھ چھُے ژےٚ سُہ کِتاب، أحصيناه كتابا لیکھِتھ چھُے۔ "فذوقوا فلن نزيدكم إلا عذابا"۔ یہِ چھِ خطرناک آیت۔ "فذوقوا فلن نزيدكم إلا عذابا"۔ نزيد، زاد یزاد کے معنی بڑھانا۔ یُس بہٕ أتھۍ بچن عرض کران۔ "فذوقوا فلن نزيد"، پتہٕ چھُ خۄدا صٲب ییٚلہِ وۄنۍ یِم سٲری چیٖز مۄکلن نا، خۄدا صٲب دَپان، چھُنہ حظ یہِ کُنہِ ساتہٕ ژےٚ چھِ کُنہِ چیٖزس مَزٕ چھُ آسان، تہٕ تِتھَے کٔنۍ فرماوان کائناتُک خۄداے، "فذوقوا فلن نزيدكم إلا عذابا"۔ وٕچھِو وۄنۍ عذابُک مَزٕ۔ وٕچھِو وۄنۍ عذابُک مَزٕ۔ "فذوقوا فلن نزيدكم"، یُس زَن تۄہہِ وۄنۍ دۄہ کھۄتہٕ دۄہ بڑھاونٕے۔ گۄڈٕنیتھ ووٚنُن، "فذوقوا فلن نزيدكم"، وٕچھِو وۄنۍ عذابُک مَزٕ۔ "فلن نزيدكم"، زاد یزاد کے معنی بڑھانا، یعنی دۄہ کھۄتہٕ دۄہ یی وۄنۍ بڑان۔ ہُرٮ۪ر کرنہٕ۔ یِتھ کٔنۍ زَن سٲنۍ نوجوان جِم گژھان چھِ، گۄڈٕنِکہِ دۄہ تھاونس 10 کِلوٗ، دوٚیمہِ دۄہہِ 11 کِلوٗ، پَتہٕ 13 کِلوٗ، 14 کِلوٗ، یِتھَے کٔنۍ بڑان۔ کائناتُک خۄداے کیٛاہ فرماوان؟ "فذوقوا فلن نزيدكم إلا عذابا"۔ خۄدایا، أمِس کیٛازِ یی عذاب یِوان بڑاونہٕ؟ کائناتُک خۄداے فرماوان قرآن پاکس منٛزٕے، دَپان، اگر نہٕ بہٕ أمِس یہِ اچانک موت دِمہٕ ہا نا، کَتھ چھا سمجھ یِوان؟ اگر نہٕ بہٕ أمِس اچانک موت دِمہٕ ہا، یہِ بَنہِ ہا یوٗت سرکش، یوٗت سرکش، یہِ ژھٕنہِ ہا شیطانس تہِ پَتھ۔ کیٛازِ؟ أسۍ چھِ وٕچھان، اگر أمِس اچانک یہِ موت یی، یہِ چھِ عبرت آسان۔ کانٛہہ چھُ کُنہِ ساتہٕ سُدھران تہِ۔ یہِ اوس پَنُن یہِ جوان اوس، کُس جوانی وٲدُر اوس، موتَن تہِ اوس نہٕ پَتہٕے۔ وۄنۍ اوس کانٛہہ ٹرننگ پوینٹ، آو واپس۔ چھُنہٕ حظ؟ یی فرماوان کائناتُک خۄداے، "فذوقوا فلن"، وٕچھ سا وۄنۍ آرامُک، وۄنۍ وٕچھ سا وۄنۍ عذابُک مَزٕ، یُس زَن ژےٚ دۄہ کھۄتہٕ دۄہ بڑاوان یی۔ اوٚتانۍ اوس یہِ، گۄڈٕنیتھ اوس یہِ قیامتُک تذکرٕ، پَتہٕ اوس جہنمیَن ہُنٛد تذکرٕ، کُم گژھن جہنمس، پَتہٕ آو جہنمُک تذکرٕ۔ وۄنۍ چھُ برٛونٛہہ کُن مؤمنیٖنَن ہُنٛد تذکرٕ۔ اوٚتانٮ۪تھ اوس یہِ جہنمُک تہٕ جہنمیَن ہُنٛد۔ ہاں، پَتہٕ فرماوان کائناتُک خۄداے، یُتُے ہوت چھُنہٕ کائناتُک خۄداے کینٛہہ، برٛونٛہہ کُن تہِ چھِ۔ کیٛازِ؟ یُس 100% یَتھ منٛز أسۍ وَنو 100% منٛز 99% چھُ کائناتُک خۄداے رحمان و رحیٖم۔ 10% وَنو أسۍ، کیٛازِ؟ پانَے فرماوان خۄداے پاک کہِ میٛٲنۍ رحمت چھِ ہمیشہ روزان غٲلب کَتھ پٮ۪ٹھ؟ غضبَس پٮ۪ٹھ۔ کَتھ پٮ۪ٹھ؟ غضبَس پٮ۪ٹھ۔ اوٚتانٮ۪تھ اوس یہِ۔ پَتہٕ فرماوان کائناتُک خۄدا، "إن للمتقين مفازا"۔ کامیاب گٔے تِم شخص، کامیاب گٔے تِم اِنسان۔ "للمتقين مفازا"۔ متقین چھُ ہمیشہ یِوان اَمیُک ترجمہٕ کرنہٕ۔ متقین کے معنی گوٚو پرہیزگار، متقین کے معنی گوٚو خۄدایَس کھوژان وول۔ خۄدایَس کھوژان وول۔ یہِ چھُنہٕ یُتُے ہوت کینٛہہ، مولوی صٲب چھُ وٕنکیٚن پَران اَتھَس کٮ۪تھ۔ کُرسی پٮ۪ٹھ چھُ بِہِتھ یا ممبرِ پاکس پٮ۪ٹھ چھُ بِہِتھ، یہِ چھُ وٕنکٮ۪ن واز فرماوان، اتٮ۪ن چھُ یہِ کھوژان خۄدایس؟ نہ، أمۍ سُنٛد کھوژنُک ساروی کھۄتہٕ بوٚڑ امتحان چھُ ییٚمہِ ساتہٕ یہِ تنہا آسہِ۔ انسان سُنٛد، مسلمان سُنٛد کھوژنُک مقام چھُ یِوان تَمہِ ساتہٕ پرٛزناونہٕ، ییٚمہِ ساتہٕ یہِ کُنُے زوٚن۔ بے عزتی ہیٚکہِ انسان کینٛہہ تہِ کٔرِتھ۔ بیٚیِس پنٕنۍ نیکی ہاونہٕ خٲطرٕ، پنُن پان بُزرگ بناونہٕ خٲطرٕ، پننِس پانس عزت تھاونہٕ خٲطرٕ کرِ انسان زیٖٹھ زیٖٹھ عبادت، لیکن أمۍ سُنٛد اصلی ایگزام کتٮ۪ن چھُ گژھان؟ تنہٲیی۔ تنہٲیی منٛز۔ چاہے سُہ أتی چھُ تران فِکرِ، یہِ چھا خۄداے سُنٛد بنٛدٕ کہِ یہِ چھُ لُکن ہاونہٕ خٲطرٕ مُسلمان بنیومُت۔ کتھ چھِ سمجھ؟ ساروی کھۄتہٕ بوٚڑ پوینٹ یُس چھُ، بوٚڑ امتحان یُس چھُ، سُہ چھُ تنہٲیی۔ اگر اس کی تنہائی پاک صاف ہے تو یہ پاک صاف۔ لُکن ہٕنٛز، لُکھ چھِ منٛز دھوکہٕ کھٮ۪وان منٛزٕ، چھِنہٕ حظ؟ حقیٖقتاً حد سے زیادٕ۔ یُتُے یوت نہٕ کینٛہہ، تہٕ خۄدا رب بوٗزتو تُہۍ، اَسہِ چھُنہٕ حظ کشمیٖرَس منٛز وٕنکٮ۪ن، اللہ تعالیٰ بچٲیِن، کانٛہہ دُکاندار تھاوِ ریش کُن۔ دۄیہِ دۄہہِ وٕچھِو تُہۍ، ییٚلہِ تٔمِس کانٛہہ پَنُن ناو وَنہِ، یِتھ کٔنۍ زَن اَسہِ نٮ۪برٕ کَنہِ چھُ اِشفاق صٲب، اگر یہِ دۄن دۄہَن ریش تھاوِ نا، دۄن دۄہَن، ترٛیٚیِمہِ دۄہہِ آسہِ أمِس یوٚتام ریش، زٕہٕے وَنہِ تٔمِس کانٛہہ، اِشفاق صٲب، مےٚ دیُتا ہُہ چیٖز؟ نہ۔ مولوی صٲب، یہِ چیٖز دیُت۔ چھِ حظ؟ چھِ حظ بوٚڑ، ساروی کھۄتہٕ بٔڑ پرابلم چھِ یہِ وٕنکٮ۪ن۔ رۄبِ کاینات بچٲیِن سٲنِس کشمیٖرَس، ییٚتہِ چھِ تِتھ کٔنۍ افواہ بٲزی گژھان، یہِ چھِ مطلب یہِ نا سوشل نیٹ ورک چھُے نہٕ تیوٗت تیز یوٗتاہ أسۍ پانہٕ ؤنۍ یِم افواہ بٲزی کران چھِ۔ ییٚلہِ وۄنۍ یہِ اِنسان، یہِ چھُنہٕ، نہ چھِ یہِ کٲنٛسہِ مولوی صٲبُن سۄنت، نہ چھِ دٲڑ، نہ چھِ ٹوٗپۍ، نہ چھِ کٔمِزار لاگُن کٲنٛسہِ اِنسان سُنٛد سۄنت۔ یہِ چھُ اِنسان سُنٛد اشرف المخلوقاتن یُس زیُٹھ چھُ، جناب نبی اکرم صلی اللہ علیہ وسلم۔ سُنت مبارک۔ یہِ چھُنہٕ کٲنٛسہِ مولوی صٲبَس گرِ درٛامُت۔ یہِ چھُ ہر أکِس مُسلمانَس پٮ۪ٹھ لٲزِم۔ ہر أکِس مُسلمانَس پٮ۪ٹھ لٲزِم ٹوٗپۍ کَلَس تھاوٕنۍ، ہر أکِس مُسلمانَس پٮ۪ٹھ لٲزِم ریش مُبارک۔ اور ریش کِس تہٕ ٹوٗپۍ کِس بارَس منٛز چھُ آمُت کہِ آدم علیٰ نبینا علیہ الصلوۃ والسلام سٕنٛدِ پٮ۪ٹھ جناب نبی برحق صلی اللہ علیہ وسلم تام ییٖتیٛاہ تہِ پیغمبر آے، تمامَن ٲس کَلہٕ چھُپٲیِتھ بیٚیہِ ریش مُبارک۔ اچھا، پَتہٕ ییٚلہِ کٲنٛسہِ داڑِ وٲلۍ کٔر بِچٲرۍ غلطی، ہاں، تَتہِ چھِنہٕ وَنان پَتہٕ یہِ چھُ اَکھ عام اِنسان، تَمہِ کھۄتہٕ زیادٕ چھِ کَران، اللہ رب العزت بچٲیِن، عام یِمَن زَن پٕلین شیو چھُ آسان۔ لیکن ییٚلہِ أمۍ یہِ داڑِ وول آو وٕچھنہٕ، یہِ ہسا چھُ مولوی صٲب، یہِ ہسا چھُ مولوی صٲب۔ یہِ چھَنہٕ سانٮ۪ن عام یِم زَن جٲہِل اَن پَڑھ چھِ آسان، یہِ چھَنہٕ تِہِنٛز غلطی آسان کینٛہہ، یہِ چھِ پٔتِم غلطی آسان۔ یہِ چھُ پٔتِم، مطلب، یہِ چھُ پٔتِم آسان اَٹیک اَتھ، ؤنۍ تو تُہۍ اَکہِ قٕسمُک۔ یعنی أمۍ ییٚلہِ ریش تھوٚو، أمِس آو ڈایریکٹ لیول لگاونہٕ مولوی صٲب۔ ییٚلہِ اِسلامَس منٛز، مُسلمانَن منٛز ساروی کھۄتہٕ عزت تہٕ احترام چھُ عطا کوٚرمُت کائناتِ خۄدایَن یِمنٕے، یعنی یِم علماء چھِ۔ کیٛازِ یِمَن فرموو کائناتِ خۄداے، العلماء ورثۃ الانبیاء، یعنی یِم علماء چھِ، یِم چھِ وٲرِث در کٕہٕنٛدۍ؟ کٕہٕنٛدۍ؟ انبیاء ہٕنٛدۍ۔ اور یِمے چھِ پَتہٕ یِمن دیٖنٕچ روشنی پَتہٕ۔ وٕچھِو کَپٲرۍ چھِ کرٛاس پوینٹ یِوان کرنہٕ۔ سوٗنٛچزیو۔ کَتھ سوٗنٛچزیو، کِتھ کٔنۍ چھُ اِنسان یِوان، مطلب، مُسلمان یِوان گِراونہٕ۔ نہیں، تُہۍ سوٗنٛچِو، یہِ کِتھ کٔنۍ چھُ اِنسان، مُسلمان یِوان گِراونہٕ۔ مُسلمان، یِمن گژھِ کَتھَن پٮ۪ٹھ گژھِ سونٛچُن۔ ییٚلہِ گۄڈٕنیتھٕے آیہِ لیول لگاونہٕ مُسلمانن منٛز مولوی صٲبَس پٮ۪ٹھ، یِہوٚے چھُنہ دیٖنُک رہبر آسان، یُس حظ حقیٖقی معنن منٛز عٲلِم چھُ آسان۔ لیکن مولوی صٲب یُتھُے أمِس عام اِنسانَس تہِ ناو پیوٚو، ہاں، غٲرن ہٕنٛز کوٗشِش وٕچھِو کۭژاہ چھِ آسان، یِم چھِ ڈایریکٹ کران اَٹیک ہیرٕ۔ پَتہٕ چھِنہ ییٚلہِ سٲری گٔے مُتنفر، یعنی مےٚ سۭتۍ چھِ نوجوان زٕ ژور، یِم بِچارٕ دیٖنُک سمجھ چھِ تھاوان کینٛہہ۔ ییٚلہِ یِمو بوٗز وٕنکٮ۪ن، ہے، مولوی صٲبَن کٔر یِتھ کٔنۍ غلطی۔ سُہ ما چھُ آسان حقیٖقتَن منٛز مولوی صٲب؟ تٔمۍ چھُ آسان بِچارَن ریش تھوٚمُت، یا بِچارَن چھُ آسان ٹوٗپۍ تھٲومٕژ۔ یہِ گوٚو مُتنفر، ہے، آز ہسا چھِ سٲری یِتھۍ۔ چھِنہ؟ یہِ سوٗنٛچزیو، یہِ چھُنہٕ آسان أمِس، یہِ چھُنہٕ مُسلمانَن ہٕنٛز چال آسان کینٛہہ، یہِ چھُنہٕ مُسلمانَن آسان مولوی صٲب بدنام کَرُن کینٛہہ، یہِ چھُ آسان پٔتِم، اَتھ چھُ کانٛہہ نَتہٕ کانٛہہ تنظیٖم پٔتۍ کِنۍ پَکناوان، اَتھ چھُ کانٛہہ نَتہٕ کانٛہہ تنظیٖم پٔتۍ کِنۍ پَکناوان، یِم مُسلمانَن گِرفتار چھِ یِوان پننٮ۪نٕے منٛز کرنہٕ اور پَتہٕ چھِ یِوان بدنٲمی کرنہٕ۔ اور پَتہٕ ییٚلہِ، اور ساروی کھۄتہٕ بوٚڑ چیٖز چھُ اُمتَس منٛز فتنہٕ تَمہِ ساتہٕ گژھان برپا، یہِ تھٲیزیو یاد، یہِ تھٲیزیو یاد۔ اِنسان چھُ تَمہِ ساتہٕ بے دیٖن گژھان، ایٖمان نِش خٲرج گژھان، ییٚمہِ ساتہٕ أمِس عٲلمَس سۭتۍ کنٹیکٹ ژَٹنہٕ یِوان چھُ۔ اَتھ چھُ پیٖر صٲبَن تہِ فرمومُت، چھِ شیخ العالمَن تہِ، پیٖر وَرٲے، سُہ ٲسِو تۄہہِ کٲشُر کلام میٛانہِ کھۄتہٕ زیادٕ بوزان، ہاں، کہِ پیٖر وَرٲے چھُنہٕ یہِ اِنسان، مُرشِد چھُ تٔمسٕے اِنسانَس وَنان، پیٖر چھُ تٔمسٕے اِنسان۔ یعنی ییٚلہِ یہِ عٲلمَن نِش کَٹ آو کرنہٕ، أمِس چھِ وۄنۍ یہِ چھِ پَتہ، أمِس وۄنۍ حق چھِ آسان یہِ، اور مےٚ چھُ پانہٕ وٕچھمُت، پانَس قرآن پاکَس منٛز تحریٖف یِوان کرنہٕ وٕنکٮ۪ن، ییٚمِس نہٕ بِچارَس وۄنۍ میون بُزرگ آو پَرُن، أمۍ چھُنہٕ مطلب 80 ؤرِیَن قرآن پاکٕے کھولمُت زانٛہہ۔ أمِس نِش دِتہٕ ژٕ کُس تہِ قرآن دِیَکھ، یہِ پَرِ، یہِ دَپہِ، یہِ چھُ قرآن۔ وۄنۍ نہ حظ؟ لیکن گۄڈٕنیُک صفہٕ، مےٚ چھُ لیپ ٹاپَس منٛز نہ آسہِ، گۄڈٕنِکِس صفَس منٛز چھِ تحریٖفات کٔرِتھ۔ مطلب، بہٕ اگر تۄہہِ برونٛہہ کَنہِ ترٛاوٕ، تُہۍ پٔرِو تِتھَے پٲٹھۍ۔ تۄہہِ منٛز تَرِ نہٕ سُہ کٲنٛسی فِکرِ۔ یہِ آو، وۄنۍ زَن، وۄنۍ چھُ یہِ پَران سُے قرآن پاک، یہِ چھُنہٕ عٲلمَس سۭتۍ چھُنہٕ أمِس ٹَچا وَچا۔ وۄنۍ زَن یہِ کیٛاہ کَرِ؟ یہِ کَرِ نا أتھۍ پٮ۪ٹھ عمل؟ یہِ کَرِ نا أتھۍ پٮ۪ٹھ عمل؟ اَمی ساروی کھۄتہٕ بوٚڑ چیٖز چھُ فتنس منٛز گژھان تَمہِ ساتہٕ اِنسان گِرفتار، ییٚمہِ ساتہٕ یہِ پنٛنٮ۪ن بُزرگن نِش، پنٛنٮ۪ن عٲلمن نِش ژٹنہٕ آو۔ یہِ چھُ آسان پٔتِم سِکیٖم، کُس چھُ آسان اِسلامُک دُشمن، یِم چھِ آسان، تِم چھِ اِسلامس منٛز یِتھَے کٔنۍ گژھان۔ بہرحال، یہِ گٔے زیٖٹھ کَتھ۔ فرموو کائناتِ خدا، "إن للمتقين مفازا، إن للمتقين مفازا۔" إن للمتقين، یعنی یِم خۄدایَس کھوژن وٲلۍ چھِ، خۄدایَس یِم زَن پرہیزگار بندٕ چھِ، مفازا، تِم گٔے کامیاب، تِم گٔے کامیاب۔ حدائق وأعنابا وكواعب أترابا وكأسا دهاقا لا يسمعون فيها لغوا ولا كذابا۔ یِمن ژورن آیتن ہُنٛد ووٚنوٕ تۄہہِ یِکوَٹَے۔ رۄبِ کائنات فرماوان، "إن للمتقين مفازا"، یِم ہسا مومِن پرہیزگار ٲسۍ، یِم گٔے کامیاب۔ اور تَتِچ کامیابی ابدی کامیابی۔ ییٚلہِ جہنم تہٕ جنتُک، مطلب، فٲصلہٕ گژھِ، پتہٕ یی موتس آلو کرنہٕ، وَل سا یوٗرۍ۔ أمِس کَمہِ شکل دی خۄدا صٲب، سُہ چھُ تٔمۍ سٕے، سُے زانن وول۔ أمِس یی کائناتُک خۄدا دی أمِس شکل، اور پتہٕ کَرٮ۪س ییٚمہِ سایڈٕ آسہِ جنت، ییٚمہِ سایڈٕ آسہِ جہنم، منٛزس کَرٮ۪س زبر۔ کٔمِس؟ موتس۔ کٔمِس؟ موتس۔ یعنی وۄنۍ اَتہِ پٮ۪ٹھ کیٛاہ گوٚو؟ نیٖرِو سا ابدی ابدی کامیاب۔ یِم جہنمس ابدی ابدی کامیاب۔ اللہ رب العزت بچٲوِن، اللہ رب العزت بچٲوِن، اللہ رب العزت کٔرِن اَسہِ کامیاب۔ پتہٕ آو جنت کِس بارس منٛز فرماونہٕ، ییٚلہِ جنتی جنتس منٛز دٲخل گژھِ، وٕچھِو کُس مقام فرموو جناب نبی اکرم صلی اللہ علیہ وسلم۔ ییٚلہِ یہِ جنتس منٛز گژھِ، جنتس منٛز یُتھُے چھُ اللہ تعالیٰ وكأسا دهاقا، أمِس ہسا یی پنٕنۍ ہم عمر خاتوٗن عطا کرنہٕ۔ اکھ، اگر یہِ یژھِ دُنیاہس منٛز، اگر أمِس نیک صالح خاندارِنۍ ٲس، نیک صالح خاندارِنۍ ٲس، اگر یہِ پانہٕ پننہِ جایہِ تمنا کرِ، خۄدایَس مےٚ گٔژھ یِہوٚے خاندارِنۍ آسٕنۍ، اللہ تعالیٰ بنایس سۄے خاندارِنۍ دِیَس جنتس منٛز تہِ۔ اور سۄ آسہِ نہٕ ییٚمہِ حسابٕچ خاندارِنۍ کینٛہہ، یۄس دُنیاہس منٛز حُسن و جمال اوس تٔمِس، نہ۔ تَتیُک حُسن و جمال یۄس حوٗر آسہِ، یۄس حظ حوٗر آسہِ، یۄس کائناتِ خۄدایَن حوٗر بنٲومٕژ چھِ، دَپان، تذکرٕ آمُت کرنہٕ، ییٚلہِ سۄ ترٛیش دام چیٚیہِ نا، ترٛیش دام، یۄس حظ جنتٕچ حوٗر آسہِ، ترٛیش دام ییٚلہِ چیٚیہِ، سُہ ترٛیش دام یی تٔمۍ سٕنٛزِ مسلہٕ مٔنٛزۍ، تٔمۍ سٕنٛزِ مازٕ مٔنٛزۍ، تٔمۍ سٕنٛزِ ہَٹہِ مٔنٛزۍ نظرِ، یہِ کَپٲرۍ چھُ وَسان، کَپٲرۍ ووٚتھ مےٚ حظ۔ ییٖژاہ خوٗبصوٗرت آسہِ، ییٖژاہ حسیٖن و جمیٖل آسہِ۔ اچھا، بہرحال، یہِ چھُم عرض کرُن کہِ ییٚلہِ وۄنۍ یِم پانہٕ ؤنۍ آسن، اور اَڑٮ۪ن منٛز چھُ آمُت 70 حوٗرٕ یِن عطا کرنہٕ أکِس مُسلمان، أکِس مومنَس، یُس جنتَس منٛز دٲخل گژھِ۔ أکِس منٛز چھِ 70,000 حوٗرٕ یِن عطا کرنہٕ۔ اور تَتہِ جوٲنی، تَتہِ آسہِ نہٕ بُڑھاپا کِہیٖنۍ۔ تَتہِ آسہِ نہٕ بُڑھاپا کِہیٖنۍ۔ اَکہِ لَٹہِ کوٚر یِتھَے کٔنۍ، مذاق تہِ گژھِ کَرُن، لیکن مذاق چھِ شکلہِ منٛز آسان۔ اَکہِ لَٹہِ ٲس بُزرگ اَکھ خاتوٗن جناب نبی اکرم صلی اللہ علیہ وسلم سٕنٛدِس دربارس۔ أتی فرموو، تبسم فرموو جناب نبی اکرم صلی اللہ علیہ وسلم۔ أتی فرموو أمِس بُجہِ خاتوٗن، دوٚپنَس، "بُجہِ موج، جنتس منٛز گژھن نہٕ بٕڑٕ، جنتس منٛز گژھن نہٕ بٕڑٕ کِہیٖنۍ۔" بٕڑٕ۔ ہاے، ییٚلہِ وۄنۍ نبی سٕنٛزِ زبٲنۍ ییٚلہِ کلام نیرِ کانٛہہ، ہاں؟ چھُنہٕ حظ؟ اَتھ منٛز گژھِ یہِ پریشان، یہِ گٔے پریشان پننہِ جایہِ واریاہ۔ ہاے، یا رسول اللہ، أسۍ کیٛاہ حظ کرو تیٚلہِ؟ أسۍ چھِ بٕڑٕ، أسۍ کوٚت گژھو؟ یعنی جناب نبی اکرم صلی اللہ علیہ وسلم اوس أمِس یِہوٚے مسخری ہِش کَرٕنۍ تھوڑا بہت، یَتھ زَن أسۍ پننہِ زبٲنۍ منٛز وَنو، یعنی اَسناوُن، ہاں، تبسم کرناوُن۔ فرموو جناب نبی اکرم صلی اللہ علیہ وسلم، دوٚپنَس، بُزرگ گژھن، یعنی یِم بٕڑٕ آسن، تِم گژھن نہٕ جنتس منٛز۔ کینٛہہ۔ یہِ گٔے پننہِ جایہِ پریشان۔ اچھا، یہِ ساروی کھۄتہٕ، تِمن ٲس نا پتہ یہِ کامیٲبی کٔژ کامیٲبی چھِ۔ اَسہِ اگر وٕنکیٚن وَنان تہِ چھِ، او، ریکارڈ بوزن وٲلۍ نا گژھن جنتس کینٛہہ۔ اَدٕ تِم چھِ اَکہِ کَن بوٗزُکھ، بیٚیہِ کَن ترٛوو۔ بے نمٲز نا گژھن جنتس کینٛہہ۔ اَدٕ اَکہِ کَن بوٗز، بیٚیہِ کَن ترٛوو۔ قرآن نہ پرن وٲلۍ نا گژھن جنتس۔ اطیعوا اللہ تہٕ اطیعوا الرسول کرنہٕ ورٲے نا گٔژھِو جنتس۔ اَدٕ اَکہِ کَن بوٗز، بیٚیہِ کَن ترٛوو۔ لیکن أمِس بُزرگ خاتوٗن تہِ اوس پننہِ جایہِ، یہِ گٔے پریشان۔ پتہٕ ییٚلہِ حضور پاک صلی اللہ علیہ وسلم باسیو، أمِس گوٚو وۄنۍ زیادٕ پہن پریشٲنی، دوٚپنَس، بٕڑٕ موج، مےٚ ووٚن اَمہِ موٗجوٗب، کیٛازِکہِ ییٚلہِ جنتس منٛز گژھن دٲخل، تَتہِ روزِ نہٕ بٕڑٕ، تَتہِ آسہِ نہٕ بُزرگ کانٛہہ تہِ۔ تَتہِ آسہِ یۄس درمیٲنی عمر چھِ، 20 پٮ۪ٹھ 30 یا 35 تھاوو أسۍ، یۄس ساروی کھۄتہٕ جوٲنی ہٕنٛز عمر چھِ آسان، أتھۍ عمرِ منٛز یِیَن اِنسان جنتس منٛز ترٛاونہٕ۔ بہرحال، یہِ اوسُم عرض کرُن کہِ ییٚلہِ وۄنۍ جنتس منٛز یہِ مُسلمان آسہِ، مردِ مومن آسہِ، ییٚمِس جنت أمِس پٮ۪ٹھ وٲجِب آسہِ، أمِس آسہِ خاندارنۍ تہِ۔ یُتھُے وۄنۍ یِم پننِس ٹیبل آسہِ برونٛہہ کنہِ، کِتھ کٔنۍ کیٛاہ آسہِ، ہر کانٛہہ چیٖز آسہِ ایویلیبل اَتی۔ تُہۍ سوٗنٛچِو، جنتُک مقام چھُ سُہ گفٹ یی خۄداے سٕنٛدِ طرفہٕ اور اجازت یی منٛگنہٕ کٔمِس؟ جنتیَس۔ کُس عالم آسہِ؟ یعنی فرموو جناب نبی اکرم صلی اللہ علیہ وسلم، ییٚلہِ یِم پانہٕ ؤنۍ آسن بٲژ زٕ جنتس منٛز بِہِتھ، یِمن آسہِ غۄلام پہرا، دروازس گژھِ ٹھُک ٹھُک۔ کیٛاہ گژھِ؟ ٹھُک ٹھُک۔ ٹھُک ٹھُک۔ دروازس گژھِ ٹھُک ٹھُک۔ یُتھُے دروازس ٹھُک ٹھُک گوٚو، اَتہِ یُتھُے گوٚو، یُس زن یہِ غۄلام اوس یِہُنٛد، یہِ درٛاو دروازٕ نِش۔ یہِ وٕچھ اَتہِ، یہِ وٕچھ اَتہِ جنتُک فرشتہٕ۔ کُس وٕچھ؟ جنتُک فرشتہٕ۔ فرشتس آسہِ تھال اَتھس منٛز یِتھ کٔنۍ۔ اور یہِ آسہِ ژُکوٗنن، یعنی ہیوٚر پَہن یِتھ کٔنۍ زَن تھال چھِ آسان، پلیٹ چھِ آسان۔ بہرحال، اَتھ تھالَس منٛز کیٛاہ آسہِ؟ یہِ چھُ کران أمِس ٹھُک ٹھُک۔ یُتھُے ٹھُک ٹھُک کوٚر، دوٚپنَس، "وَن سا۔" یہِ وَنہِ أمِس، دَپٮ۪س، "بہٕ ہسا سوٗزُس خۄدا صٲبَن، خۄدا صٲبَن سوٗزُے ژےٚ یَتھ تھالَس منٛز گفٹ، یہِ کر تہٕ قبوٗل۔" کیٛاہ کر؟ قبوٗل۔ کٔمِس یِوان وَننہٕ؟ جنتیَس۔ لیکن یہِ جنت کماونہٕ خٲطرٕ چھِ محنت کرٕنۍ، پنُن ایمان مضبوٗط بناوُن۔ یعنی ییٚتٮ۪ن خۄدا صٲب أکِس پننِس بندس اجازت منٛگہِ، أمِس فرشتس آسہِ ؤنِتھ اجازت یُتھُے دِیہِ، ادٕ أژۍ زِ اندر، اجازت ورٲے أژۍ زِ نہٕ اندر کینٛہہ۔ مطلب یُتھُے یہِ تھال ہٮ۪تھ یی، یہِ غۄلام یُس یہِ یی واپس، دَپہِ پننِس سردارس، پنُن آقا یُس آسہِ، پنُن مٲلِک یُس، یَس چھُ فرشتہٕ آمُت، یَس چھُ وَنان، مےٚ چھُ خۄدا صٲبن گفٹ دیُتمُت پننِس بندس خٲطرٕ۔ اچھا، سُہ دوٚپُس، وَل سا، اَن۔ یُتھُے وۄنۍ آو، دوٚپُس، یہِ حظ سوٗزُے خۄدا صٲبن گفٹ۔ کیٛاہ سوٗزُے؟ خۄدا صٲبن گفٹ۔ یُتھُے أمِس بندس نظر پیٚیہِ، أمِس آسہِ نا ہر کانٛہہ میوٕ ایویلیبل اَتٮ۪ن، أمِس آسہِ نا ہر کانٛہہ چیٖز ایویلیبل۔ یُتھُے أمِس نظر پیٚیہِ تہٕ کلما رزقوا منها، ہاں، یہِ مےٚ وُنۍ کھیوٚو یہِ میوٕ، یہِ کھیوٚو مےٚ وُنۍ میوٕ، اَتہِ ما چھُ أمِس وُچھُن تہِ؟ اَتہِ تذکرٕ چھُ آمُت کرنہٕ کہِ یُس پرندٕ پیٚٹھۍ آسہِ نا وُڑان، أمِس گژھِ شوق پننہِ جایہِ، وُنۍ وۄتھٮ۪س دِلس منٛز خٲہِش کہِ یہِ پرندٕ یہِ کھٮ۪مہٕ ہان بہٕ۔ یُتھُے أمِس خٲہِش کرِ، أتی یی پلیٹس منٛز فراے کٔرِتھ برونٛہہ کُن، رَٹھ سا۔ یہِ آسہِ جنتُک عالم۔ بہرحال، یُتھُے وۄنۍ أمِس یہِ دَپہِ پننہِ جایہِ، دَپہِ أمِس فرشتس، دَپٮ۪س، یہِ مےٚ وُنۍ کھیوٚو مےٚ گۄڈٕنِچی سپارِ منٛز ترٛیٚیِم صف وٕچھِو تُہۍ۔ كلما رزقوا منها من ثمرة۔ فرمایا، دَپٮ۪س، یہِ مےٚ وُنۍ کھیوٚو یہِ مےٚ، دَپٮ۪س، خۄدا صٲب چھُے دَپان، تیٚلہِ تہِ کر ٹیسٹ، تیٚلہِ تہِ کر ٹیسٹ۔ یُتھُے وۄنۍ یہِ ٹیسٹ کرُن لاگہِ، کائناتُک خۄداے فرماوان، دَپان، ییٖتیٛاہ تہِ اَتھ جنتس منٛز مٮ۪وٕ آسن، 10 کرور آسہِ نا، 20 کرور آسہِ نا، یِم مٮ۪وٕ کٔژ؟ 10 کرور آسہِ نا، 20 کرور مٮ۪وٕ آسہِ نا۔ ییٚتہِ چھِ أسۍ وٕچھان، أسۍ چھِنہ فروٹ چاٹ بناوان، سُہ زٕ ترٛےٚ مٮ۪وٕ رلٲوِتھ پتہٕ بناوان، تَتھ بنان الگ مزٕ اکھ۔ تِتھَے کٔنۍ فرماوان کائناتُک خۄداے، دَپان، یُس یہِ أمِس مٮ۪وٕ یی برونٛہہ کُن پیش کرنہٕ، یُتھُے یہِ اَمیُک اکھ دانہٕ تُلہِ، یُس یہِ مٮ۪وٕ سوٗزُکھ أمِس، اَمیُک اکھ دانہٕ تُلہِ، ییٖتیٛاہ تہِ جنتس منٛز مٮ۪وٕ آسن، 10 کرور آسہِ نا، 20 کرور آسہِ، یِمن 10 کرن ہُنٛد یُس میچر آسہِ، 10 کرن ہُنٛد میچر آسہِ، سُے آسہِ اَتھ دانس منٛز ترٛاوُن۔ سُے مٮ۪وٕ آسہِ 10 کرورن ہُنٛد حظ چھُ وننہٕ سۭتۍ۔ تَتھ أکِس دانس منٛز۔ اچھا، پتہٕ فرموو جناب نبی اکرم صلی اللہ علیہ وسلم، فرمووُکھ وۄنۍ یِن اورٕ کُم جانور؟ یِم حظ پرندٕ۔ اور پرندن ہٕنٛز شکل کۭژاہ بٔڑ آسہِ، یوٗتاہ بوٚڑ اوٗنٹ چھُ آسان۔ کوٗتاہ بوٚڑ؟ یوٗتاہ بوٚڑ اوٗنٹ چھُ آسان۔ وۄنۍ یِم یِن أنٛدۍ أنٛدۍ دَپن، اکھ پرندٕ وَنہِ مے کھےٚ سا، بیٛاکھ پرندٕ وَنہِ مے کھےٚ سا، بیٛاکھ پرندٕ وَنہِ مے کھےٚ سا۔ یِم یِن اورٕ تہٕ بیٚہن یِتھ کٔنۍ برونٛہہ کَنہِ۔ یہِ اکھ وَنہِ مےٚ کھےٚ، یہِ اکھ وَنہِ مےٚ کھےٚ۔ کیٛازِ؟ یِم کیٛازِ وَنن مےٚ کھےٚ؟ یِمن چھُنہٕ حظ مرنُک خوف؟ یِمن چھُنہٕ حظ مرنُک خوف؟ دٔپِو نہ، کیٛازِ؟ موتٕے ییٚلہِ نہٕ آسہِ، موت ما آسہِ؟ موتس آسہِ نا کھش گوٚمُت گۄڈَے۔ یِم چھِنہٕ حظ جنتس منٛز؟ یُتھُے یِم مۄکلاے کھٮ۪تھ، وۄنۍ بیٚیہِ ہۄپٲرۍ زِندٕ تہٕ وۄتھ تہِ گژھِ بیٚیہِ کَتھ سایڈَس آسہِ گژھُن۔ یِم جانور یا یِمَے أنٛدۍ أنٛدۍ یِم بیٚہن یِتھ کٔنۍ أنٛدۍ أنٛدۍ یَپٲرۍ بیٚہن، ہاں؟ اَکھ جانور ییٚلہِ میانہِ سردارٕ مے کھےٚ تہٕ ہَکھ وَنہِ مے کھےٚ، ہَکھ وَنہِ مے کھےٚ، ہَکھ وَنہِ مے کھےٚ۔ دَپان، یہِ گژھِ پننہِ جایہِ پریشٲنی، وۄنۍ کُس اَکھ کھٮ۪مہٕ؟ اَتی بیٛاکھ اَکھ، سُہ دَپٮ۪س، "ترٛاوکھ سا یِم أتھی سٲری، وۄنۍ ژٕ کھےٚ مے۔" دَپٮ۪س، "ژےٚ منٛز کۄس خصوٗصیت تِژھ یۄس بہٕ ژٕے کھٮ۪مہٕ؟ ژٕ چھُکھ دَپان، یِم ژٕ ترٛاوکھ أتھی، ژٕ کھےٚ مے۔" دوٚپنَس، "کیٛازِ؟" دوٚپنَس، "بہٕ چھُس سُہ پرندٕ، ییٚمہِ ساتہٕ جنتُک گاسہٕ چھُ کھیوٚمُت، جنتُک گاسہٕ آسہِ تَمی حِسابُک، جنتُک گاسہٕ ییٚمۍ اِنسانَن، ییٚمۍ جانوَرَن کھیوٚمُت چھُ، جنتُک گاسہٕ چھُس بہٕ بوٚڑ۔ اور بیٚیہِ چھُ سلسبیٖلٕچ ترٛیش چٔمٕژ۔ سلسبیٖل چھُ تَتہِ اَکھ نہر، یَتھ زَن أسۍ وَنان کۄل چھِ جنتَس منٛز، بیٚیہِ چھِ تَمِچ ترٛیش چٔمٕژ، تَمِچ ترٛیش چٔمٕژ۔" یُتھُے وۄنۍ یہِ دَپہِ، "او، یہِ چھُ باقیَن ہٕنٛدِ کھۄتہٕ افضل، اس لیے یِہوٚے پَزِ کھیوٚن۔ یُتھُے أمِس یہِ تمناہٕے ہوت گژھِ، یُتھُے أمِس یہِ تمناہٕے ہوت گژھِ، یہِ یی فرٛاے کرنہٕ۔ یعنی أمِس